بسم الله الرحمن الرحيم. یہ سفرین درس التلمیز الناجح آتا در مچا میں جس یو زنی معدود چھے جو سیس گنگراو مچھے کاش چیز بے پاتی اس عدد تر سہتی آنے تاتا دواتے اس یوتن کی اشرونا ورقن اشرونا صفحتن تاتا مزمو چیز کی اشرون چھے تے پر سلاس ہونو چھے تے پر آرباو یمو چیزی آخ مطلب چیز کی یعنی میں مونتا ہے نمنا تس لنچ گسان یہ چیز کی اس پر کینی مادود آسان چھے اس واحد آسان بے آسان کیا منصوب امید باقی اس تمیز آسان یہ چاہ ہمو چیز وچ بچون اکو ہمی پہلے اگر ویس اکو آج گندر آگن اس منو واحد و عشرون واحد و عشرون ورقن آمن شان اس ورق چونکہ مذکر امید باب نے بیتی کیا واحد یعنی واحد و عشرون اتھے پر اگر وہ زدو ویس آنم چھو اثنان و عشرون اثنان و عشرون ورقن یہ چھوشان اس کا اکوت اس دو اتھے بڑی اکتر تو دویتر واحدون و سلاسون ورقن اتھے بڑی اکتر جو دویتر جی واحدون و اربعون ورقن یتھے پٲٹھۍ چھُ یہِ چھُ وٕچھان أسۍ مگر ییٚتٮ۪ن چھُ وٕچھان ورقس مُذکر ییٚتٮ۪ن تہِ اوٚن اَسہِ واحدُن ییٚتٮ۪ن تہِ اوٚن اَسہِ یہِ مُذکر خٲطرٕ کیٛاہ اِسنانی اگر وۄنۍ ییٚتٮ۪ن یُس یہِ ماتوٗد چھُ یہِ آسہِ ہے مانَس تمہِ ساتہٕ مثلاً أسۍ وَنو واحدتُن و عشرون صفحتن چوٗنٛکہِ صفحتُن یُس زَن چھُ سُہ کیٛاہ چھُ مانَس اس لیے یُس یہِ واحد چھُ اَتھ کیٛاہ اَنو واحدتُن اَتھ اَنو أسۍ واحدتُن یِتھے پٲٹھۍ یُس یہِ اِسنان چھِ ییٚمہِ ساتہٕ صفحتن آسہِ تمہِ ساتہٕ وَنو أسۍ اِسنتانی مَنَس خٲطرٕ اِسنتانی و عشرون صفحتن یِتھے پٲٹھۍ پَکہِ یہِ برونٛٹھ برونٛہہ یہِ وٕچھ اَسہِ یہِ اَکوُہ زٕتووُہ اَکتٕرٛہ دۄیتٕرٛہ اَکتٲجی دۄیتٲجی اَکوَنٛزاہ دُوَنٛزاہ یہِ روزِ یِتھے پٲٹھۍ پَکان اَمہِ پَتہٕ وٕچھان چھِ أسۍ وٕچھ وَنان اَسہِ ترٛووُہ تَتھ منٛز وٕچھان أسۍ سلاسَتُن و عشرون ورقن ییٚتہِ پٮ۪ٹھ وٕچھان پَتہٕ أسۍ ترٛیٚیہِ پٮ۪ٹھٕ یعنی أسۍ وَنو ترٛووُہ پٮ۪ٹھ کُنتٕرٛہَس تام اَتھ منٛز وٕچھان أسۍ ورقن چوٗنٛکہِ ورق چھُ مُذکر أسۍ گُزراوان اس لیے یُس یہِ عشرون گوٚو اَسہِ پَنُنُے اَتھ گژھِ نہٕ کینٛہہ یُس یہِ سلاسا چھِ یہِ چھِ اَنان اُلٹ اگر یہِ ورق اوس مُذکر یہِ کیٛاہ اَنو مانَس تَوَے وٕچھان أسۍ سلاسَتُن و عشرون ورق اگر وۄنۍ ییٚتٮ۪ن آسہِ ییٚتٮ۪ن صفحتن مانَس تیٚلہِ اَنو سلاسُن و عشرون یعنی اُلٹہٕ اگر صفحتن یُس زَن چھُ سُہ چھُ مانَس تہٕ بٕتھِ عدد یہِ اَننہٕ تیٚلہِ کیٛاہ مُذکر گوٚو یہِ چھِ وٕچھان یِتھَے پٲٹھۍ سلاسَتُن و عشرون ورقن اَربعۃن و عشرون ورقن یِتھَے پٲٹھۍ پَکہِ کُنتٕرٛہَس تام تِسعۃن و عشرون ورق یِتھے پٲٹھۍ اگرے پٲٹھۍ صفحتن آسہِ گوٚو تِسعۃن و عشرون صفحتن یعنی یہِ چھِ تھاوان چھُو تُہۍ یاد چھِ پَتہٕ پَکہِ یِتھے پٲٹھۍ یہِ یعنی أسۍ وٕچھو یہِ تیٚترٕہ پٮ۪ٹھٕ کوٚتُے کُنتٲجِہَس تام یِتھے پٲٹھۍ پَکہِ پَتہٕ پیٚیہِ تیٚتٲجی پٮ۪ٹھٕ کُنوَنٛزاہَس تام یِتھے پٲٹھۍ روزِ بِلکُل یِتھے پٲٹھۍ پَکان یہِ برابر نَمنَتَس نِش گژھِ یِتھے پٲٹھۍ اَمہِ پَتہٕ وٕچھان چھِ أسۍ پَتہٕ ہَتھ ییٚمہِ ساتہٕ واتان چھِ تَتھ منٛز وٕچھان چھِ أسۍ یُس یہِ ماتوٗد أسۍ اَنان چھِ سُہ چھُ واحد اَنان بیٚیہِ چھِ اَنان سُہ أسۍ مجبوٗر مےٚ اَتو وَرَقِن مےٚ اَتو اِضافہٕ کیٛاہ مُضاف مُضاف لَگے بار مےٚ اَتو وَرَقِن یعنی وَرقو منٛز ہَتھ
ہاتھ وارا میاتو وارا تھی اتھے پٹ پک اخن شن میاتو سن شن یعنی مذکر مونس معاملہ کی میاتو صفاتین چاہے مونس گزرا ہو اس مذکر گزرا ہو اس تے پٹ میاتو وارا تھی میاتو صفاتین ان پت شان چھس اگر وہ اخت اخ گزرا تے چھ پٹ میاتو وا واحد کیا بنتے نے میاتو وا واحد اتھے پٹ پکان چھس چاہے صفات ہے تو میاتو وا واحد صفات واحدۃ میاتون و اسنتانی تا مراد کیا چھ صفاتان میں چھ نہ دین صفاتان منصوب یم نہ دین مارک بار ہا مارک چھ نہ دین میاتون و واحد مارک ٹھیک یم نہ دین صفاتان واحد و صفاتان نہ صفاتون ایش صفاتان نہیں کہ صفاتون ٹھیک ہے تے بعد میاتون و اسنان میاتون و اسنتانی اگر مانس آسو گزران اس پتہ گو ہت پٹ میاتون و ثلاثت عورات ات پٹ گزران اس پتہ یعنی ہت بیٚیہِ کیٛاہ ترٛےٚ ترٛےٚ ورق اکھ ہتھ ترٛےٚ یتھے پٲٹھۍ میاتون و ثلاثت صفحات پتہٕ چھِ الفس تہِ یِہوے معاملہٕ گژھان یعنی الفس تہِ چھِ مذکر منصوٗب کُنُے یِوان امہِ پتہٕ یُس آسہِ یہِ کیٛاہ مجبوٗر الف وراتن الف صفاتن الف مراد چھِ ساس مےٚ آبو ہات امہِ پتہٕ وٕچھان چھِ أسۍ اتھ ترٛہِم درس چھُ نُزہتُن سارتُن نُزہتُن گوٚو سیر سار گوٚو یعنی ییٚمہِ سۭتۍ سۭتۍ کیٛاہ گژھِ خوشی گژھِ حٲصِل یعنی فرحت بخش نُزہتُن سارتُن گوٚو فرحت بخش سیر قالت فاطمة ذات يوم قن فاطمة أكدو ذات يوم كم راتش أكدو لقم مها بني ماجون نريد أن نخرج أشج بسام كريس نيرو لتنزه تنزه سفر تنزه من بين كم مصدر فتعلم أشج تعلم من بين مصدر نريد أن نخرج للتنزه أش بسان كي أش نيرو سر كان قدر ونال أبا في الهبول بيجدو أش كهن مص كفول كي كير حقل لغو واحدة الجو جميل جدا جو هو موسم فزات شبنا موسم چه واريا خوبصورة جدا واريا یہِ جِدن چھِ آسان یہِ چھِ دراصل أسۍ وٕچھان کہِ کیٛاہ یہِ چھِ منصوٗب یِوان یعنی جِدن جِدُن چھُنہٕ یِوان یہِ کینٛہہ تَتھ وجہ یُس زَن المفعول المطلق یَتھ منٛز تعداد یِوان چھِ ذِکِر کَرنہٕ چوٗنٛکہِ جِدن کیٛاہ مانا چھِ واریاہ تعداد گوٚو تَتٮ۪ن چھُ اَسہِ شیٚسا منصوٗب فقالت الأم بس ووٚن ماجہِ لی اعمال کثیرة مےٚ چھِ واریاہ کامہِ اعمال کثیرة اطبخ طعامکم بہٕ رَنہٕ تُہُنٛد کھٮ۪ن واغسل ملابسکم بیٚیہِ چھَلہٕ بہٕ تُہٕنٛدۍ پَلو ملبس ملابس لا استطیع الذهاب معکم بہٕ ہٮ۪کہٕ نہٕ اِستاد تھٲیِتھ گژھنٕچ تۄہہِ سۭتۍ یعنی بہٕ ہٮ۪کہٕ نہٕ تۄہہِ سۭتۍ گٔژھِتھ کینٛہہ اِذ ہبی انتہِ گژھ ژٕ ما اِخوتہِ کہِ سِگارِ پنٛنٮ۪ن لۄکٹٮ۪ن بایَن سۭتۍ اِخوتُن چھِ چوٗنٛکہِ أسۍ چھِ اِخوا کیٛاہ چھِ یعنی یہِ چھِ جمع
اکھن اخوت اتھ چھ بیاکھ جمع تہ اخوان تہ کن سات چھ اخوہ گژھان استعمال مذکر مونس یعنی سری یم اصل بین بھائی سری تمن خطر چھ از ہابی انتی گس ما اخوتی کی پنن بائن سات اسیگار لکٹ از ابو یہ سیگار چھ اخوت کیا صفت ادا تاوشان اخوہ یوزن چھ اتھ چھ ما اخوتی کی اخوتی اتھ چھ زیر اس لیے سیگار یوزن صفت چھ تاتی کیا تاتی زیر ال ابو جمع خطر امر ال ابو گندو تی وطان زہو بے کرو سر فریحت فاطمہ تو خوش گئی فاطمہ لئن امہا اس لیے کہ أمس موجود چھ اذنت لہا بالخروج تم دت اجازت أمس نیرن اذنا گو مراد اجازت لتنزہی سر کرن خطر وحملت سلطن اور بے تج ام ٹوکرا فی ہا بعض الحوا کی اتھ مز ٲسۍ اٹوکر مز ٲسۍ کینٛہہ میوٕ ول حلوا بے اوس حلوا و شطائر شطیرتن گٔے کُس ژوٚٹ یُس آسان چھِ پوٗرِ نہ کھٮ۪وان چھِ اگر تِم رات حلوٕ تہٕ بیٚیہِ تُجکھ کیٛاہ ہم پوٗرِ تُجکھ سۭتۍ و ذہبت ما اخویہا بیٚیہِ گٔے پنٛنٮ۪ن دۄن بایَن اصغیٖرَیْنِ پنٛنٮ۪ن دۄن لۄکٹٮ۪ن بایَن سۭتۍ حسنٮ۪ن و ماجِدِن حسن تہٕ ماجِد تِمن دۄن سۭتۍ و اُختِہا اصغیٖرَتی بیٚیہِ پنٛنہِ بیٚنہِ سۭتۍ یُس لۄکٕٹ ٲس یعنی پنٛنہِ لۄکچہِ بیٚنہِ سۭتۍ زینب و کُل اخذا لعبته بیٚیہِ ہر أکۍ رٔٹۍ پنٕنۍ روٚٹ پنُن تماش لوبت گوٚو تماش لیل ابا بِہا تاکہِ گِنٛدِ سُہ اتھ سۭتۍ سُمی یہِ لگوٗ لوگنٕچ لوگ غالبا اعتبار مُذکرُک کِنہٕ آ یہِ چھُ آسان اگر مُذکر تہٕ ماننس اِکوٹ آسان اگر مُذکر تہٕ ماننس کُنہِ جایہِ اِکوٹ آسان تتہِ یی تھاونہٕ فعل استعمال کرنس منٛز کٕہٕنۍ خیال مُذکرن یعنی اگر گِنٛدُن چھُ مُذکرن تہٕ ماننسن تہٕ تتٮ۪ن یی وننہٕ یعنی لۄکٕٹۍ بچہٕ آسن لۄکچہِ بچی آسن تِمن یی وننہٕ اِل ابوٗ یعنی تُہۍ گِنٛدِو مُراد چھِ تتھ منٛز کٕم تہِ آسان ماننس تہِ یہِ چھُنہ آسان کُنہِ جایہِ چھُ کانٛہہ شخص اگر یعنی اَژِ پتہٕ کرِ سلام اگر اتہِ مُذکر ماننس ٲسۍ سُہ کرِ مُذکرن ہُنٛد تھایہِ پاے سُہ اتٮ۪ن یعنی غٲلِب بنایہِ سُہ مُذکرن ہُنٛد زٔمیٖن ذهب الأربعة إلى الخلاء گٔے ژور مٲدانس کُن خلا گٔے کھُلہٕ جاے یُس آسہِ ولعبوا في الهقول بیٚیہِ گِنٛدُکھ کھہن اندر ورأوا فيها الغنم بیٚیہِ وٕچھُکھ یِمن منٛز یعنی کھہن منٛز وٕچھمو الغنم یعنی کھیوٚل تیٖل کھیوٚل والبقرة بیٚیہِ وٕچھُکھ کیٛاہ گاو داند یِم کیٛاہ اَتہِ چھِ بکر مانا جِنس اَتہِ کیٛاہ چھِ بکر جِنس یعنی اگر وٕچھو أسۍ بٔڑۍ چھِ أسۍ چھِ کران اِن البقرة تشابہ علینا تَتٮ۪ن چھِ بکر مانا کیٛاہ سورُے جِنس چاہے سُہ گاو آسہِ چاہے سُہ آسہِ کیٛاہ یعنی داند آسہِ سٲری ولبکرا وس سورا سور چھِ اَتٮ۪ن چھِ بکر مُراد کُن گاو وس سورا بیٚیہِ کُس داند ول جملا بیٚیہِ اوٗنٹ ولن ما جا او ییٚمہِ ساتہٕ یِمن بۄچھِ لٔج تِکیٛازِ اَتٮ۪ن چھِ جا او کَمہِ سۭتۍ آینہِ سۭتۍ یہِ چھُنہٕ حمزا سۭتۍ کینٛہہ یہِ چھُ جوٗ منٛز بۄچھِ ولن ما جا او اور ییٚمہِ ساتہٕ لما جب ییٚمہِ ساتہٕ زن بۄچھِ لٔج یِمن جلسوٗ تہ تہ شجارتن دولیٖلتن بیٖٹھۍ یِمہٕ سایہِ دار أکِس کُلِس تل وسارو یا کُلوٗنا ویشربوٗنا بیٚیہِ لٔگۍ یِم کھیٚنہِ تہٕ بیٚیہِ چیٚنہِ ویتا نسموٗن الحوا ان نقیا یہِ چھِ تنسما فیل تنسما گوٚو چیوٚن یِتھ پٲٹھۍ ہوا چٮ۪وان چھِ آسان کُنہِ جایہِ یعنی ہوا خوٗری کران ویتا نسموٗن الحوا ان نقیا بیٚیہِ لٔگۍ چیٚنہِ صاف ہوا نقی کیٛاہ وَنان چھُ صاف فکانت نُزحتُہُم سارتن پس اوس اُہُنٛد سیر فرف بخش یعنی یُس خوشی عطا کَرِ محادثتُن گُفتگوٗ من خرجا لِتنزُہِ کُس درٛاو سٲر کرنہٕ خٲطرٕ
پتہ چھو لکھن جواب خراج علی تنزہ حسن و بے کس کس اس من اجند الخروج کیم دت اجازت نیرن اجند الام اجازت ماج لمن اجند الام کیم دت اجازت ماج اجند الام اجازت دت ماج قصد برو بی ای شاین اجند الام کیم چیز اجازت دت ماج لماذا لم تذهب الام کیاز گئی کس موج ماذا حملت فاطمه کیا چیز تول فاطمه حملت فاطمه صلتا تول فاطمه ٹوکر فیھا اپس کیا اس ماذا فعل الاربعه فی الخلاء کیا چیز کو زورو مودانس منس الاربعه تنزلوا زورو قرص من صار يلعب فی الحقول کس لوگ گندی کس لوگ گندی کہن منس الاربعه صاروا يلعبون چور لگن من سارا یتنسم الحوا کس لوگ ہوا چینی فاطمہ و اخواتها سارو فاطمہ بیتن چن بوئی لگ چینی حل انت تتنسم الحوا کیا چکا چوان ہوا نام آ انا اتنسم الحوا بچو چوا ہوا متا تتنسم الحوا کار چک چوان چا ہوا اتنسم الحوا صباح ممسا بشوس چوان ہوا صبح است شانس اینا تتما نسم الحوا کتن چک چوان سا ہوا اتا نسم الحوا فی الحقول بشوس چوان ہوا کہن مانس کیف کانت نزحتکم کت پوٹ اوز تہن سیر یعنی کیو تھوس کانت نزحتنا سارتن اوز سون سر فرحت بخش